باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ جماعت چھِ پٲنٛژِم، مضموٗن چھُ کٲشُر، موضوع چھُ وفادار یار۔ أسۍ چھِ پران وفادار یار۔ اَتھ پوٚر اَسہِ گۄڈٕنیُک پیراگرٛاف۔ آز پرو دوٚیِم پیراگرٛاف۔ گۄڈٕنِکِس پیراگرٛافَس منٛز پوٚر اَسہِ، یہِ اوس جنٛگلَس منٛز سٕہہ اَکھ، یہِ اوس جنٛگلُک بادشاہ۔ تہٕ یِم جنٛگلَس منٛز باقی جانوَر ٲسۍ، تِم ٲسۍ أمِس، سٲری جانوَر ٲسۍ أمِس ڈالہِ اَنان۔ سٕہن دوٚپ، بٔے بادشاہ چھُس، مےٚ گژھِ نا دربٲرۍ تہِ آسٕنۍ۔ تٔمۍ بُلوو اَکہِ دۄہ پٔژھلو تہٕ دوٚپنَس، ژٕ چھُکھ چالاک تہٕ گاٹُل، ژٕ گوٚکھ میون ؤزیٖر۔ پَتہٕ بُلووُن خرٕ سٕہہ تہٕ تٔمِس ووٚنُن، ژٕ چھُکھ زورَوَر تہٕ تیز، ژٕ گوٚکھ میون رٲچھدَر۔ پَتہٕ بُلووُن کاو تہٕ تٔمِس دوٚپُن، ژٕ چھُکھ دانا، بیٚیہِ چھُکھ ژٕ تیز وُپھ ترٛاوان، لہذا گوٚکھ ژٕ میون قٲصِد، یعنی شِچھ اَنَن وول۔ یِتھ پٲٹھۍ بَنوو تٔمۍ پَنُن اَکھ دربار۔ اَکہِ دۄہ آو کاو تہٕ دوٚپُن بادشاہَس، دوٚپنَس، بادشاہ سلامت، کیٛاہ تۄہہِ چھا زانٛہہ ووٗنٛٹہٕ ماز کھیوٚمُت؟ بادشاہَن دوٚپنَس، مےٚ نَے ووٗنٛٹ وُچھمُتُے چھُنہٕ تہٕ مےٚ کَتہِ آسہِ ووٗنٛٹہٕ ماز کھیوٚمُت؟ اَتھ پٮ۪ٹھ ووٚننَس کاوَن واپَس، دوٚپنَس، نَکھَے چھُ اَسہِ اَکھ جناب، نَکھَے چھُ اَسہِ اَکھ ریگِستان، ووٗنٛٹ چھِ تٔتی آسان۔ دوٚیمہِ دۄہ درٛاے یِم ژۄنوَے شِکار کرنہٕ خٲطرٕ ریگِستانَس کُن۔ یُتھُے جنٛگلہٕ منٛز درٛاے، اَتہِ باسیوکھ سَخ تاپھ۔ سُہ اوس نہٕ اَمہِ جنٛگلہٕ منٛز زانٛہہ تہِ نٮ۪بر درٛامُت۔ ریگِستانَس منٛز وٲتِتھ دٔدِس تَژِ سیٚکہِ سۭتۍ پنٛجہِ۔ واریاہ تھوٚک، سٕہہ بیوٗٹھ أکِس جایہِ تہٕ دوٚپنَکھ، کَتہِ چھُو ووٗنٛٹ؟ مےٚ لٔجِو بۄچھِ۔ یِتھ پٲٹھۍ کھوٗژۍ تِم ترٛٮ۪نوَے تہٕ تِم پٔژھلو درٛاو جلدی درٛورِ تہٕ لوٚگ ووٗنٛٹ ژھانٛڈنہِ۔ ٲخٕر تہٕ لوٚبُن ووٗنٛٹ۔ نَکھٕ گوس تہٕ دوٚپنَس، ہے ووٗنٛٹہٕ بایا، میون بادشاہ چھی ژھانٛڈان، ژٕ پَکھ مےٚ سۭتۍ۔ اوٚتام پوٚر اَسہِ، آز پَرو أسۍ اَمہِ برونٛٹھ۔ ہا بہٕ کَتیو زانَن چون بادشاہ؟ ووٗنٛٹَن دوٚپنَس اورٕ۔ ووٗنٛٹَن دوٚپنَس واپَس، بہٕ کَتہِ زانَن چون بادشاہ؟ بیٚیہِ تہٕ مےٚ کیٛاہ تَس سۭتۍ ہیوٚن دیُن؟ مےٚ کیٛاہ تَس سۭتۍ ہیوٚن دیُن؟ مےٚ چھُ پَنُن مٲلِک، سُہ یہِ وَنٮ۪م تی کَرٕ۔ مےٚ کیٛاہ تٔمِس سۭتۍ، چٲنِس بادشاہ سٕہَس سۭتۍ؟ مےٚ چھُ پَنُن مٲلِک، یہِ سُہ مےٚ وَنہِ، بہٕ کَرٕ تی۔ یہِ بوٗزِتھ ووٚننَس پٔژھلے۔ ییٚلہِ پٔژھلے بوٗز، تٔمۍ ووٚننَس واپَس، ہَتو چاریا، ژےٚ چھی نا پَیی؟ دوٚپنَس، چاریا، ژےٚ چھی نا پَیی، چون مٲلِک مور میٛٲنۍ سٕہہ بادشاہَن کَر تام؟ دوٚپُن، ژےٚ چھی نا وۄنۍ پَتہٕے، چون مٲلِک یُس اوس، سُہ ہسا مور میٛٲنۍ سٕہہ بادشاہَن کَر تام؟ ژٕ چھُکھ وۄنۍ آزاد، وۄنۍ چھُکھ ژٕ آزاد۔ یہِ ژٕ یَژھکھ تہِ کَرَکھ، یہِ ژٕ یَژھکھ تہِ کَرَکھ۔ روز تہٕ خۄش تہٕ پَکھ تہٕ مےٚ سۭتۍ، روز تہٕ لہذا خۄش تہٕ پَکھ تہٕ ژٕ مےٚ سۭتۍ۔ ٲخٕر تہٕ ووت پٔژھلو ووٗنٛٹ ہٮ۪تھ پنٛنِس بادشاہَس نِش۔ ٲخٕر تہٕ ووت پٔژھلو ووٗنٛٹ ہٮ۪تھ پنٛنِس بادشاہَس نِش۔ تہٕ اوٚنُن یہِ ووٗنٛٹ پنٛنِس بادشاہَس نِش۔ دوٚپنَس، بادشاہ سلامت، ییٚمِس وَنان ووٗنٛٹ۔ دوٚپنَس، بادشاہ سلامت، ییٚمِس چھِ وَنان ووٗنٛٹ۔ کھٔسۍتوس تہٕ پٔکۍتو پَنُن جنٛگل کُن واپَس۔ دوٚپُس، کھٔسۍتو أمِس ووٗنٛٹَس پٮ۪ٹھ تہٕ پٔکۍتو پنٛنِس جنٛگلَس کُن واپَس۔ سُہ گوٚو خۄش تہٕ ووٗنٛٹَس کھٔسِتھ ووت واپَس جنٛگلَس منٛز پنٛنہِ گۄپھِ نِش۔ سُہ گوٚو واریاہ خۄش تہٕ ووت واپَس جنٛگلَس منٛز پنٛنہِ گۄپھِ نِش۔ تٔمِس ٲس بۄچھِ لٔجمٕژ، دَپان سٕہَس ٲس واریاہ بۄچھِ لٔجمٕژ۔ دربٲرۍ ٲسۍ سونٛچان زِ وۄنۍ کھیٚیہِ سٕہہ ووٗنٛٹَس۔ تِم لٔگۍ پنٛنہِ جایہِ سونٛچنہِ کہِ أمِس چھِ بۄچھِ لٔجمٕژ، یہِ کھیٚیہِ وۄنۍ ووٗنٛٹَس۔ سٕہَس تہِ توٚگ بوزُن زِ یِم کیٛاہ چھِ سونٛچان۔ سٕہَس تہِ توٚگ یہِ بوزُن، یِم کیٛاہ چھِ سونٛچان۔ تٔمۍ ووٚن ووٗنٛٹَس، ووٗنٛٹہٕ، بہٕ چھُس چون مشکوٗر، بہٕ چھُس چون مشکوٗر، بہٕ چھُس چون شُکُر گُزار۔ ژےٚ بچووُتھ میون زُو ریگِستان کہِ تَژرٕ نِش۔ دوٚپنَس، بہٕ چھُس چون شُکُر گُزار، ژےٚ بچووتھَس بہٕ ریگِستان کہِ گرمی نِش، تَژرٕ نِش۔ چٲنۍ رٲچھ چھِ أزکہِ پٮ۪ٹھ میٛانہِ مَٹہِ۔ چٲنۍ رٲچھ چھِ أزکہِ پٮ۪ٹھ ہسا چھُسے بہٕ کران رٲچھ، چٲنۍ رٲچھ چھِ میٛانہِ۔